ٹاٹھیو بچو، سون أزیُک موضوع چھُ red cross society. Red cross society چھِ گوٚبرو اکھ مشہوٗر رضاکار تنظیٖم، ییٚمیُک بٲنی چھُ ہٮ۪نری ڈوناٹ۔ ہٮ۪نری ڈوناٹ اوس سوئٹزرلینڈُک روزن وول۔ بُنیٲدی اوس یہِ اکھ تٲجِر اکھ، یہِ اوس واریاہ رحم دِل تہٕ أمِس منٛز اوس خدمتِ خلق کرنُک جذبہٕ، ییٚمہِ جذبٕکۍ وجہ سۭتۍ یہِ اِدارٕ قٲیِم آو کرنہٕ، یَتھ ریڈ کراس سوسایٹی ناو آو تھاونہٕ۔ گۄڈٕ گۄڈٕ اوس یہِ جنگن منٛز ییٚلہِ کینٛہہ نۄقصان اوس گژھان، یہِ تنظیٖم ٲس أتھۍ پٮ۪ٹھ کٲم کران۔ مگر آز کل چھِ یہِ پرٛٮ۪تھ أکِس، چاہے قُدرتی کانٛہہ آفت یی یا کانٛہہ تہِ مُصیٖبت یی، تَتھ منٛز مدد کرنہٕ خٲطرٕ چھِ یہِ تنظیٖم آسان تیار۔ تہٕ آز کل چھِ دُنیاہَس منٛز پرٛٮ۪تھ جایہِ ییٚمِکۍ شاخ یِوان وٕچھنہٕ۔ أتھۍ مُتعلِق پَرو أسۍ آز۔ یہِ پَرنہٕ برونٛٹھ وٕچھو أسۍ، یَتھ منٛز چھُ کینٛہہ لفظ، پَتہٕ وٕچھو أسۍ ٲخرَس پٮ۪ٹھ یِمَن لفظن ہٕنٛدۍ معنی۔ لفظ چھُ رضاکار، بحٲلی، بجٲیی، ڈُبہٕ ڈاس، وۄکھ، اَڈٕ موٗر، تٲجِر تہٕ بٮ۪ن۔ ؤلِو، وۄنۍ پَرو أسۍ یہِ سبق۔ یَتھ وۄزلِس نِشانَس چھِ وَنان ریڈ کراس۔ پٮ۪ٹھ کَنۍ چھُ یہِ وۄزُل نِشان دِتھ۔ یہِ چھُ ریڈ کراس سوسایٹی ہُنٛد نِشان یا ریڈ کراسُک نِشان چھُ یِوان یہِ وٕچھنہٕ۔ یہِ چھُ اکھ مقبوٗل تہٕ مشہوٗر رضاکار تنظیٖم پنُن پرٛزناوُن نِشان مُقرر کوٚرمُت۔ اَتھ تنظیٖمہِ چھُ ناو ریڈ کراس سوسایٹی۔ ہٮ۪نری ڈوناٹ اوس سوئٹزرلینڈُک اکھ تٲجِر۔ 1859 عیٖسوی منٛز ووت سُہ اِٹلی۔ اَمی ؤریہِ اوس اِٹلی تہٕ آسٹریاہَس درمیان زبردست جنگ چلان۔ سولفرینو ناوچہِ أکِس جایہِ ٲسۍ دۄنوٕنۍ مُلکَن ہٕنٛدۍ فوجی اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ اَتہِ ٲسۍ لاشن اَمبَر گٲمٕتۍ۔ 16 گٲنٛٹن دوران گٔے اَلہٕ پَلہٕ 40,000 سِپاہ چھۄکہٕ لد تہٕ مارٕ۔ نہ اوس لاشن کانٛہہ تُلان تہٕ نہ چھۄکہٕ لدن کانٛہہ سَنان۔ پرٛٮ۪تھ اَندٕ آسہٕ چھۄکہٕ لد اِنسانن ہٕنٛز کرٛٮ۪کہٕ تہٕ چِکہٕ کنن گژھان۔ ہٮ۪نری ڈوناٹس گوٚو یہِ دۄکھل حال وٕچھِتھ تہٕ چھۄکہٕ لدن ہٕنٛز چِکہٕ بوٗزِتھ زرٕ زر۔ پریشان حال گوٚو۔ تٔمۍ کٔرۍ کینٛہہ لوٗکھ یِتھٕ تِتھٕ چھۄکہٕ لدن راحت واتناونہٕ خٲطرٕ آمادٕ۔ چھۄکہٕ لدن مدد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپس سوئٹزرلینڈ۔ جنگہٕ سۭتۍ سپدیمٕژ تبٲہی تہٕ چھۄکہٕ لدن ہٕنٛز ارسر گٔیہِ نہٕ تٔمِس مٔشِتھ۔ تٔمۍ لیٚچھ اکھ کِتاب۔ اَتھ کِتابہِ منٛز لیوٗکھُن تَمہِ تبٲہی ہُنٛد حال احوال تہٕ لوٗکن کٔرٕن اپیل زِ جنگن دوران یِم سِپاہ چھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ واریاہو لوٗکو کٔر یہِ کِتاب پسنٛد تہٕ 1863 عیٖسوی منٛز آیہِ اکھ باضٲبطہٕ رضاکار تنظیٖم بناونہٕ، یَتھ ریڈ کراس سوسایٹی ناو تھاونہٕ آو۔ اَمِچ کٲم ٲس جنگن منٛز سپدن واجنہِ تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وُجار گٲمتٮ۪ن لوٗکن ہٕنٛز نوِ سرٕ بحٲلی تہٕ بجٲیی خٲطرٕ انتظام کرُن۔ آز چھےٚ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ کٲم کران۔ اَمہِ تنظیٖم ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ ٹاٹھیو بچو، وۄنۍ وٕچھو أسۍ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھِ رضاکار۔ رضاکارُک معنی چھُ معاوضہٕ ورٲے پننہِ مرضی پٮ۪ٹھ کٲم کرن وول۔ یِتھَے کٔنۍ چھُ بیٛاکھ وۄکھ۔ اَمیُک معنی چھُ کھوژناون وول، وُلٹہٕ، خطرناک۔ بیٛاکھ لفظ چھُ تٲجِر۔ تٲجرُک معنی چھُ تجارت کرن وول، باپٲرۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ اَڈٕ موٗر۔ اَڈٕ موٗرُک معنی چھُ زخمی، یُس چھۄکھ آسن آمٕتۍ، یَس چھۄکھ۔